poor Joe! Oh, I'm going to go to the plus of the coach. Kalachi tapana strava sabachi wana osawa. Magar dakna chini dewa bro. Ta chukira mutu panu beza ta korak man poor Joe. Yeah, man, there's all of them tarry guys. Say, try to dry a wall guys. I'm sorry. I don't mind a couple. A bad dry and dukana spend a third time. I have to do it Saturday. Going to Kana was no pakan. Yeah, that's
ما چھک تمس نانہ ما پے یا ژٕ ما چھک توے مےٚ تہِ علاجا توے ودُن اے وتھ شکس مۄکلا ہے سار ژور ہتھ ؤری چھو ژٕ تمس کُس وتے او پے ترٛاو تتھ فور چھس بہٕ دپان یہِ پیوٗت تہِ گژھِ ہے بنٛد گژھُن وٕ پاگل گوٚمُت گژھِ حالات دِمو نیٚبٕرۍ کِنۍ تازٕ ہوا چھِ تنگا چھُکھ آمُت ییٚتہِ حظ چھُ گوٚمُت پھٔٹ تازٕ ہوا نیٚبٕرۍ چکر کٔرِتھ یِمو حال وَتھ ہے ژھٕنہٕ بَلاے اَتھ فور جی حظ وَلا اَسہِ کُس سوچا چھُ اَمیُک پَک ٹوٹا یہِ کۄس اَتھ جماعت وَدان یہِ تہِ گٔے چٲنۍ پٲٹھۍ چٲر جماعت ژٕ ہی پاگل ہُہ کیٛاہ وَدان یہِ حظ چھِ دَگ یہِ گٔے کٔشیٖر ہِنٛز دَگ فور جی ہِچ دَگ ہے کَر ژٕ بیٚہہ پاگلا اَسہِ حظ چھِنہٕ یہِ فور جی ضوٚرَتھ نہ چھِ اَسہِ ٹوٗ جی تہِ ضوٚرَتھ پَنُن پان یَتھ نہٕ أکِس ؤریَس سِگنَلٕے برابر ہے بہٕ ژھٕنَے فون پھٕٹرٲیِتھ ہا پَکہِ یَپٲرۍ ہا پَکہٕ بہٕ بیٚہ بہ یِمنٕے نِش واتنہِ ہے پَکہٕ ہے کیٛاہ چھُ کَران وَلہٕ بیٚہکوٗ بہٕ تازٕ ہوا تہِ حظ چھُم نہٕ وَیان میانہِ فور جی کَرٕ ژھۄپہٕ ہے وَلہٕ گرِ پٮ۪ٹھ یور تانۍ ووتُے وَدان مےٚ وَن تہٕ اکھ کَتھ وٕچھ کیُتھ تازٕ ہوا چھُ تَس چیناوان بہٕ چھُس گَمَن ژوٚٹمُت بہٕ کیاہ کَرٕ ہے کیٛاہ چھُکھ وَنان بہٕ چھُس گَمَن ژوٚٹمُت ژھٕنہِ یہِ فور جی دٲرِتھ اَسہِ کَتھ چھُ ضوٚرَتھ ییٚمے دۄہ پھٕٹرووُکھ اَسہِ دَپا ہے اَمے دۄہ مَیے ژےٚ نانۍ تہِ ییٚلہِ نہٕ تٔمۍ سٕنٛدۍ دۄہ ژےٚ ووٚدُت تٔمۍ سُنٛد دۄہ مَنووُتھ ژٕ کَتھ چھُکھ فور جی ہے کَر سا بیچاریا پَکہٕ برونٛٹھ کُن ٹوٹا ہُم زگو کِنی وَسان نَژنہِ ہے دِژھا نظر اَتھ چھا چٲنۍ پٲٹھۍ یہِ ماتَم رَٹان دِ نظر ناچ ڈانٕس کیٛاہ چَلان یِم چھِ ڈیتھ اینورسری آف فور جی کَران سیلِبریشَن یہِ چھا سیلِبریشَن سیلِبریشَن اَتہِ چَلان دیُن نظر تَلا وَل یِمَن پِرٛژھو تُہۍ کیٛاہ یَتَن کَران یہِ کۄس زاتھا ٹوٹا یہِ تہِ گٔے سٲنی اَکھ کٲشِر قوم یِمَے مگر کٲشِر چھِ مےٚ چھُنا غم کٲشِر چھِنا تیٚلہِ غمٕے ہے یِم تہِ گٔے کٲشِر بٲے سٲنۍ دِ نظر یِم کیٛاہ چھِ کَران یِم تہِ گٔے سٲنی کٲشِر قوم یِم حظ چھِ نَژان یِمے خۄش چھِ ہے اَہن حظ کیٛاہ چٲنۍ پٲٹھۍ چھا ماتَم رَٹان سٲنِس محلَس کیٛازِ ماتَم بیٚکِس محلَس کیٛازِ خوشی یہِ حظ چھِ کٔشیٖر منٛز یی گوٚمُت ییٚتہِ حظ چھِ ہَتو قٕسمو لُکھ ہَتَن کٔمنِٹِیَن منٛز ہَتَن سۭتۍ رَلیمٕتۍ گوٚو اَسہِ چھِ رَز تہٕ گاو تہِ رٲومٕژ اَسہِ چھُنہٕ کَہَن کہِ اَسہِ چھِ زٕتووُہَن رٲومٕژ گاو وَلہٕ أسۍ پرٛژھو یِمَن تُہۍ کیٛاہ یَتَن یہِ ناچ ڈانٕس کَران یہِ حظ چھِ سیلِبریشَن بیٚیہِ کیٛاہ تیٚلہِ وَنَے بہٕ کَتھ اَکھ ہے وَنہٕ ژٕ ترٛاوکھا فور جی مےٚ یَلہٕ مےٚ کیٛاہ چھُ کَرُن تَمہِ خٲطرٕ بہٕ کَرَے ژےٚ خَش بیٚیہِ کَرہاے لۄکٕٹۍ لۄکٕٹۍ پھٔلۍ بٔلکِن آیے آر گورمینٹَس مےٚ ترٛاوان فور جی برابر وَللہ برابر کَرہَم خَش ہے ژےٚ یِس اولادَس پٮ۪ٹھ حظ چھُم نہٕ بروسَے ہے پَکہٕ دِوان ہا خَشا کَرہَم کَتھٕ کُن چھُنہ ہومُت ہے تُہۍ کیٛاہ یہِ ڈانسا یَتَن لوگمُت ہے وٕچھ منٛدچھان چھُنہٕ اَمہِ کھۄتہٕ نٮ۪ماز سیلبریشَن نظر ژےٚ چھُے روٚٹمُت ماتَم بہٕ حظ چھُس ماتمَس لایق مےٚ چھِنہ دَگ یِم کٔشیٖر حظ مےٚ چھِ پَتہ آرٹِکَل تہِ وٕڈووُکھ ژور ؤری گوٚو بعد آرٹِکَل فِنِش فور جی فِنِش بہٕ وَنو کَتھ کیٛاہ تُہۍ ہا پَشتٲیِو پانَے أسۍ کیٛازِ پَشتاوو نہ چھا موج بیٚنہِ سیف نہ چھُ یہِ کٔشیٖر کٕنِتھ کھیٚوٕ نا ہے اَسہِ کیٛاہ کَرُن تَتھ اَسہِ حظ چھِ پونٛسہٕ تَران پونٛسہٕ ہے پانَے تَریو فِکرِ تُہۍ حظ دِیِو اَکہِ دۄہ بٕتھِ بٕتھِ مگر وقت آسہِ گوٚمُت کِنار بَلا ہے برابر حظ چٲنۍ کَتھ حظ چھِ اَپُز ژٕ وٕچھ کیٛاہ کوٚر یِمو ییٚتہِ ہے مےٚ گٔے غم ماما گٔے وٲڑی تہِ کرٛین منٛز یِمو بیٚیہِ وٕچھِ ییٚتٮ۪ن کیٛاہ کَرِ ہے یِم ہا گٔے شِکَس مگر یِہنٛدے سۭتۍ ہا گٔے کٔشیٖر پَتھ وٕنیُک یُس یہِ أسۍ ڈِسکو چھِنا کَران ژےٚ ما چھی باسان یِم چھِ گٔمٕتۍ دَربہٕ دَر ظٲہرا اَتھ کیٛاہ چھُ گٔمٕتۍ شامَس کھَژِ فیس بُکَس لَچھ لَچھ رۄپیہِ سٲنِس اٮ۪کاوُنٛٹَس سۭتۍ